السلام علیکم فرٛٮ۪نٛڈٕس، welcome چھُ تۄہہِ میانہِ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ کشمیٖری کُکِنٛگ 01۔ فرٛٮ۪نٛڈٕس، اگر تُہۍ میانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، چَنل کٔرۍزیون سَبسکرایب۔ آز چھِ سٲنۍ ریسِپی وانٛگَن یَکھٕنۍ۔ ترٛٲو مےٚ اَتھ تایہِ منٛز گَنٛڈٕ، یہِ کَرَن بہٕ فرٛاے، یوٚتام یہِ برٛاوُن گژھِ۔ ویٖڈیو وٕچھزیون اینڈَس تام۔ اگر تۄہہِ ویٖڈیو پَسنٛد آو، لایِک، شِیَر، سَبسکرایب کٔرۍزیو۔ کومٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ یِم تُلَکھ بہٕ یِم گَنٛڈٕ ییٚمہِ تیٖل منٛز تھوٚد، یِمَن چھِ مےٚ بَناوُن پیسٹ۔ اَتھ تیٖلَس منٛز ترٛٲے مےٚ یِم وانٛگَن، وۄنۍ کَرَکھ بہٕ یِم وانٛگَن ہلکہٕ فرٛاے اَتھ تیٖلَس منٛز۔ یَپٲرۍ نیوٗ مےٚ یہِ دۄد۔ یہِ کَڑَن بہٕ ییٚمہِ وِسکہٕ سۭتۍ۔ وِسک چلاو بہٕ توٚتام، ییٖتِس کالَس نہٕ یہِ سون دۄد نیرِ۔ وۄنۍ کَرٕ بہٕ اَتھ یِم مصالہٕ ایڈ تہٕ تھاوَن بہٕ یہِ یَتھ گیسَس پٮ۪ٹھ۔ یَتھ چلاوَن بہٕ توٚتام وِسک، یوٚتام نہٕ یہِ دۄد نیرِ، یوٚتام نہٕ اَتھ گرٛٮ۪کھ کھسہِ۔ یَپٲرۍ کٔرۍ مےٚ یِم وانٛگَن تہِ فرٛاے۔ یِم تھٲے مےٚ یَتھ پَلیٹَس منٛز یِم وانٛگَن تُلِتھ۔ یَپٲرۍ کھٔژ یَتھ دۄدَس گرٛٮ۪کھ، یہِ چھِ دۄد گرٛٮ۪کان۔ وۄنۍ کَرَکھ بہٕ یِم وانٛگَن یَتھ دۄدَس منٛز ایڈ۔ ترٛوو مےٚ اَتھ یہِ گَنٛڈٕ پیسٹ منٛز۔ ترٛوو مےٚ اَتھ پُدنہٕ پاوڈر اَکھ چمچہٕ۔ وۄنۍ تھاوٕ بہٕ اَتھ ٹھانٛڈ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ نوٗن چھُ مےٚ اَتھ ایڈ کوٚرمُت۔ یہِ گٔے سٲنۍ أزِچ ریسِپی تیار۔ اگر تۄہہِ سون ویٖڈیو پسنٛد آو، لایِک، شِیَر، سبسکرایب کٔرۍزیو۔ کومٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔